باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گوٚبریو، آز چھُ 27/6/2020، 27 جوٗن چھُ آز 2020۔ کلاس سون چھُ فورتھ پرائمری، یعنی ژوٗرمہِ جمٲژ خٲطرٕ۔ سون أزیُک درس چھُ، ٹاپک چھُ بوٗنۍ، یعنی چِنار۔ ژوٗرمہِ جمٲژ ہٕنٛدۍ بچہِ کرن گوٚبریو درس نمبر، سبق نمبر کرن 12ہِم، پیج نمبر 60، 60۔ درس نمبر 12 تہٕ صفحہ نمبر گوٚو 60۔ بوٗنۍ۔ گوٚبریو، اتھ منٛز گۄڈٕ پرو أسۍ کینٛہہ نٔے لفظ یُس اتھ منٛز چھُ، یِم کرو أسۍ یاد تہِ تہٕ لیکھو تہِ پننہِ پننہِ کاپی پٮ۪ٹھ۔ یہِ پیٚنٛد، پیٚنٛد چھِ ونان بالہِ یا ڈیوٗنٛگ، یا ونوس ڈیوٗنٛگ، چھِنہ پھمب ڈیوٗنٛگ، تٔتھۍ چھِ ونان پیٚنٛد۔ گُمہٕ گوٚو عٲرق۔ گُمہٕ کیٛاہ گوٚو؟ عٲرق۔ عٲرقَس چھِ وَنان اَصلی کٲشِر پٲٹھۍ گُمہٕ۔ اورزوٗ گوٚو صحت مند، وارٕ کارٕ۔ ہے، بہٕ ہا چھُس صحت مند، مےٚ ہا چھُ اورزوٗ، وارٕ کارٕ۔ ہر، ہر گٔے اَوِجہِ لَنجہِ، یعنی نٔے گَب۔ چھَنہٕ وَنان، یَتھ ہا چھُ کُلِس نوٚو ہر کھوٚتمُت، یا ہر ہا چھُ پھُٹمُت، ہر گوٚو لٔنٛڈ۔ یُس نٔو لٔنٛڈ آسہِ کھٔژمٕژ، نوٚو گَب آسہِ پھُٹمُت۔ وُہناوُن گوٚو نار تیزراوُن۔ وُہناوُن۔ یہِ ہا چھُ نار وُہان، گوٚو تیزان چھُ، نار چھُ تیزان، تیزراوان۔ أسۍ چھَکو کُنہِ نارَس پٮ۪ٹھ، چھَکو پٮٹرول، یہِ ہا چھُ پَتہٕ چمکان، تَتھ چھِ وَنان تیزراوُن، وُہناوُن۔ مَنناوُن گوٚو زارٕ پار کَرُن۔ مَنناوُن گوٚو کانٛہہ آسہِ روٚٹمُت تہٕ سُہ اَنُن بیٚیہِ لَرِ، تٔمِس کَرو زارٕ پار، سُہ مَنناوُن سُہ۔ یُس یہِ بوٗنۍ، یہِ چھِ اَکھ نظمَس منٛز، یہِ چھِ لیٖکھمٕژ شٲعرَن، تٔمِس شٲعرِ صٲبَس اوس ناو فیاض تِلگٲمۍ صٲب۔ تٔمۍ چھِ واریاہ کینٛہہ شعر لیکھمٕتۍ کٲشِر پٲٹھۍ تہِ، اُردو پٲٹھۍ تہِ۔ تٔمۍ سُنٛد اَکھ شعر چھُ، تٔمۍ لیوٚکھمُت بوٗنۍ مُتعلِق شعر اَکھ۔ وٕچھ سا، أمۍ چھُ ووٚنمُت، پَتہٕ کالٕچ کَتھ باوان بوٗنۍ، اَز کالَس تَملاوان بوٗنۍ۔ پَتہٕ کالٕچ کَتھ باوان بوٗنۍ، اَز کالَس تَملاوان بوٗنۍ۔ جاناوارن لۄلہِ للناو، جاناوارن لۄلہِ للناو، جاناوارن لۄلہِ للوان، جاناوارن لۄلہِ للوان، لول پَنُن ورتاوان بوٗنۍ۔ جاناوارن لۄلہِ للوان، لول پَنُن ورتاوان بوٗنۍ۔ بیمارن اورزوٗ بخشان، بیمارن اورزوٗ بخشان، روشمتٮ۪ن منناوان بوٗنۍ، روشمتٮ۪ن منناوان بوٗنۍ۔ یعنی یہِ چھِ وَنان پَتہٕ کالٕچ کَتھ باوان بوٗنۍ۔ یعنی یہِ بوٗنۍ یُس چھُ، یہِ چھِ پَتہٕ کالٕچ کَتھ باوان۔ یعنی یہِ چھِ پرٛون کُل اَکھ۔ اَز کالَس تَملاوان بوٗنۍ۔ اَز کال چھِ اِنسانَس دِل تَملاوان، دِل خۄش کَران۔ جاناوارن لۄلہِ للوان۔ یِم جاناوار چھِ، اَتھ منٛز یِمَن چھِ لۄلہِ للوان۔ لۄلہِ للوان گوٚو، یِم چھِ عٲش کَران اَمہِ کِس، اَتھ پَنہٕ کُلٮ۪ن پٮ۪ٹھ، اَتھ بوٗنہِ پٮ۪ٹھ، ہاں، چَکر کَران، پَنٕنۍ ٲلۍ بَناوان۔ گوٗر گوٗر کَران چھِ ہوا سۭتۍ یِمَن لَنجَن، یِمَن چھِ گژھان گوٗر گوٗر، لَلوان چھِکھ۔ لول پَنُن ورتاوان بوٗنۍ، یہِ پَنُن لول محبت چھِ یہِ ورتاوان، بٲگراوان، ورتاوان گوٚو بٲگراوان چھِ۔ بیمارن اورزوٗ بخشان، وَنان اگر سُہ کانٛہہ بٮ۪مار اَتھ بوٗنہِ کُلِس تَل بیٚہہِ، وَنان أمِس گژھِ واریاہ فرق۔ بخشان چھُس کیٛاہ؟ اورزوٗ، یعنی أمِس چھِ بٮ۪مٲرۍ تہِ ژَلان۔ یوٗت چھُ اللہ تعالیٰ ہَن بخشومُت اَمہِ کِس شہجارَس چھِ یہِ اللہ تعالیٰ ہَن تیُتھ اَکھ تٲثیٖر، اَمہِ سۭتۍ چھِ بٮ۪مارَس تہِ شفایت بخشان، یعنی آسٲیِش گژھان چھِس۔ بیمارن اورزوٗ بخشان، روشمتٮ۪ن منناوان بوٗنۍ۔ ییٚلہِ کانٛہہ روشمُت آسہِ، کٲنٛسہِ آسہِ نفاق آسہِ، پتہٕ ییٚلہِ اَتھ بوٗنۍ کُلِس تَل سٲری چھِ واریاہ بٔڑ آسان، پتہٕ چھِ اکھ أکِس سۭتۍ سمکھان، یِم چھِ پانہٕ ؤنۍ اکھ أکِس سۭتۍ کتھ باتھ کران، یِم چھِ منناونہٕ یِوان اَتھ بوٗنۍ کُلِس